وذريته وعلماء أمته وأولياء طريقته وأصحابه وسلم تسليما كثيرا كثيرا. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. آمين يا رب العالمين. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. آمنت بالله، صدق الله ومولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بكرامة القرآن. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. دلن سانٮ۪ن بخش فرحت خدایا، غمن دادٮ۪ن ژٕ کر رخصت خدایا۔ محبت نیکین ہُنٛد عام سپدِن، گناہن ہٕنٛز گژھِن نفرت خدایا۔ ژِہِس اندر یہِ حالت سٲنۍ بدلِن، ژےٚ چھے قدرت، ژےٚ چھُے طاقت خدایا۔ نبی سٕنٛز بیٚیہِ قرآنچی، قرآنٕچ پاک دیٖنٕچی دِلس اندر بسِن عظمت خدایا۔ نبی سٕنٛز بیٚیہِ قرآنچی، ییٚمہِ پاک دیٖنٕچ دِلس اندر بسِن عظمت خدایا۔ خطا از تانۍ گٔمٕتۍ تِم معاف سپدِن، عفوچ کر عطا دولت خدایا۔ حرامٕچ کلمہٕ زانٛہہ وشفن تہِ سپدِن، حلالس تیٖژ کر برکت خدایا۔ حرامٕچ کلمہٕ زانٛہہ وشفن تہِ روٗزِن، حلالس تیٖژ کر برکت خدایا۔ ہلم دٲرِتھ ژےٚ کُن منظوٗر خالد، برُس بسیار اتھ رحمت خدایا۔ وصلى الله على حبيبه محمد وعلى آله وأصحابه وأزواجه وذريته وعلماء أمته وأولياء طريقته وأصحابه أجمعين. آمين يا رب العالمين. از چھُ جمعۃ المبارک، تۄہہِ سارنٕے چھِ پتہ۔ اتھ چھِ ونٲنی جمعہ مبارک۔ یعنی یہِ چھُ پوٗرٕ ہفتس منٛز اکھ دۄہ دِنہٕ آمُت، یُس بالکل برکت سۭتۍ چھُ پوٗر، رحمت سۭتۍ چھُ پوٗر۔ حدیثس منٛز چھُ آمُت، ییٚتھۍ دۄہس اندر، جمعہ کِس دۄہس اندر چھُ اللہ تعالیٰ ہن اکھ ژیوٗہ، اکھ سُہ لمحہ، اکھ سُہ ساعت پٲدٕ کوٚرمُت۔ یہِ چھُ پرٛٮ۪تھ جمعہس آسان یہِ لمحہ۔ رحمت وٲلۍ رسول صلی اللہ علیہ وسلمن فرموو، اتھ ژِہِس، اتھ لمحس چھِ ونان ساعتِ حسن۔ مرحبا، اتھ چھِ ونان ساعتِ حسن، یعنی نیکی ہُنٛد وقت، نیکی ہُنٛد ساعت۔ آقن فرموو، اتھ ژِہِس منٛز یُس بندٕ پنُن خلوصُک دِل ہٮ۪تھ چھُ آسان آمُت، یہِ کینٛژھا اتھ ژِہِس منٛز رۄبس منٛگان چھُ، تہِ چھُس کران عطا۔ از کرِ نا اسہِ تہِ عطا۔ از کرِ نا سٲنۍ مُشکِل آسان، کرِ نا سٲنۍ ہم تہٕ غم، کرِ نا سانہِ پریشٲنی۔ چھُ مسجد شریف خٲلی سورُے۔ کمن عملن منٛز چھِ لُکھ؟ کمن کارن منٛز چھِ لُکھ؟ تِم کار یِمن نفع چھُ کم، گاٹہٕ چھُ زیادٕ۔ از یُس یہِ کار چھُ، یعنی یادِ خداے کرُن، ذِکرِ خداے کرُن، عبادت تہٕ نمازو سۭتۍ پنُن آقا، پنُن مٲلِک تہٕ خٲلِق رٲضۍ کرُن، ییٚمہِ کھۄتہٕ تھوٚد عملہ چھَنہٕ یَتھ دۄہَس منٛز۔ نٮ۪بر کُن چھِو أژِو، یَتھ توبہٕ چہِ مجلسہِ منٛز، یَتھ قرٲنی مجلسہِ منٛز اللہ تعالیٰ ہَس کرو زارٕ پار۔ پرٛٮ۪تھ کانٛہہ کرِ پننہِ طریٖقہٕ، اجتمٲعی طور تہِ کرو، انشاءاللہ۔ یہِ چھُ سُہ برانٛد، یہِ چھُ سُہ دروازٕ، یہِ چھُ سُہ دربار، ییٚمہِ برانٛدٕ پٮ۪ٹھٕ، ییٚمہِ دربارٕ منٛز کانٛہہ اکھاہ تہِ چھُنہٕ زانٛہہ خٲلی نیران۔ انشاءاللہ، اَسہِ تہِ کرِ اللہ تعالیٰ مالا، پننہِ رحمت سۭتۍ مالا۔ تُلہِ قلم، از کرِ سانٮ۪ن عرضین، از کرِ سانٮ۪ن رٕژن عرضین، از کاسہِ سٲنۍ غم، از کاسہِ سانہِ پریشٲنی۔ بہرحال، ابتداہس منٛز شروع چھُ یِوان کرنہٕ، یُس رٕژ تہٕ دینی مجلس چھِ آسان، آغاز چھُ ہمیشہِ گژھان اللہ تعالیٰ سٕنٛدِ کلامہٕ سۭتۍ۔ تِکیٛازِ اللہ تعالیٰ سُنٛد کلام پرُن یُس چھُ، یہِ گوٚو سیوٚدُے سیوٚد اللہ تعالیٰ سۭتۍ کلام کرُن۔ سورہ آلِ عمران، امِچ 103 آیت، یہِ کٔر مےٚ تلاوت۔ اتھ آیتس منٛز چھُ اکھ بوٚڑ پیغام۔ اتھ آیتس منٛز چھُ اللہ تعالیٰ یژھان کہِ یِم میٲنۍ بندٕ آسن، تِم گژھن ساروٕے فِکرو، اندیشو، تکلیفو، مصیبتو نِش آزاد گژھٕنۍ۔ از کرِ نا اَسہِ تہِ آزاد۔ تہٕ رۄب فرماوان، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ واعتصموا بحبل اللہ جمیعا۔ اللہ تعالیٰ یژھان، دپان، یِم کلمہٕ گو چھِ، یِم توحید پرست چھِ، یِم رۄبس سۭتۍ محبت کرن وٲلۍ چھِ، یِم دینِ فطرتس پٮ۪ٹھ پکن وٲلۍ چھِ، کلمہٕ گو چھِ، تِمن گژھِ سارنٕے یِکوَٹَے آسٕنۍ خدایہِ سٕنٛزِ رزِ تھپھ۔ خدایہِ سٕنٛزِ رزِ تھپھ۔ یہِ اللہ تعالیٰ کیازِ چھُ یژھان کہِ بندن گژھِ میانہِ رزِ تھپھ آسٕنۍ؟ ییٚمۍ تُہنٛزِ رزِ تھپھ کٔر، سُہ گژھِ نہٕ گمراہ زانٛہہ۔ ومن یضللہ فلا ہادی لہ۔ رب فرماوان، ییٚمۍ میانہِ رزِ کٔر تھپھ، تٔمۍ لوٚب ہدایت، سُہ گژھِ نہٕ گمراہ زانٛہہ۔ سُہ گژھِ نہٕ پریشان زانٛہہ۔ یہِ رز کیٛاہ چھِ؟ شانہٕ سان، اہتمام سان، فخر سان یُس یہِ قرآن مجید آو نٲزِل کرنہٕ، راتھ آیہِ امہِ خٲطرٕ ژارنہٕ سۄ یُس سارنٕے رٲژن ہٕنٛز سردار چھِ۔ چھا؟ لیلۃ القدر۔ پیغمبر صلی اللہ علیہ وسلم آو امہِ قرآن مقدس خٲطرٕ ژارنہٕ سُہ یُس سارنٕے تہٕ تمام تر پیغمبرن ہُنٛد سردار چھُ۔ صحیح چھا؟ کلام آو ژارنہٕ سُہ یُس سارنٕے کلامن ہُنٛد سردار چھُ۔ جامع الکلام قرآن مقدس یُس دِنہٕ آو حضرت رسول کریم صلی اللہ علیہ وسلم ییٚمہِ اُمت کہِ ہدایت خٲطرٕ۔ چھا ٹھیٖک؟ گوٚو یہِ قرآن مجید یۄس چھِ، یِہوٚے چھِ رز۔ رزِ چھِ آسان زٕ سِرٕ۔ رز اگر نِمو أسۍ، رزِ چھِ آسان زٕ اَنٛدٕ۔ مٲنتو، یہِ قرآن مجید چھِ، یہِ چھِ ایٖمانٕچ سۄ رز۔ یہِ چھِ اسلامٕچ سۄ رز، سۄ کڑی، ییٚمیُک اکھ اَنٛد چھُ حضرت رب العالمین سٕنٛدِس دستِ مبارکس منٛز، بیٛاکھ اَنٛد چھُ دُنیاہس منٛز آمُت ترٛاونہٕ تہٕ رب فرماوان، یتھ رزِ کٔرِو تھپھ، ییٚمیُک اکھ سِرٕ چھُ میٲنِس دستِ نازنینس منٛز، بیٛاکھ اَنٛد، اتھ گژھی تھپھ آسٕنۍ ژےٚ، تاکہ ژٕ سپدکھ نہٕ گمراہ۔ واعتصموا بحبل اللہ جمیعا۔ یُس یہِ لفظ جمیع چھُ، اتٮ۪تھ چھُ اللہ تعالیٰ یژھان کہِ کلمہٕ پرن وول، قرآنٕچ تلاوت کرن وول، مسجد منٛز پانٛژِ پھِرِ یِنہٕ وول، رٲژ پہرس منٛز ذکر اللہ کرن وول، یِم گژھن نہٕ یِنۍ گٔنٛزراونہٕ الگ الگ، یِمن گژھِ اَکٕے پہچان آسٕنۍ۔ یِمن ہُنٛد خداے چھُ اکھ، یِمن ہُنٛد نبی چھُ اکھ، یِمن ہُنٛد کلمہٕ چھُ اکھ، یِمن ہُنٛد کعبہٕ چھُ اکھ۔ لہذا تُہنٛز پہچان کیٛاہ چھِ؟ تُہۍ چھِو سٲری اہل ایمان۔ اتٮ۪تھ یی نہٕ وٕچھنہٕ ییٚمِس اہل ایمانس کیٛاہ چھُ رنٛگ، ییٚمِس اہل ایمانس کیٛاہ چھُ رنٛگ، ہُمِس ایمان وٲلِس کیٛاہ چھِ زبان، ییٚمِس ایمان وٲلِس کیٛاہ چھُ علاقہٕ۔ اَکٕے چھےٚ پہچان کہِ تُہۍ چھِو ایمان وٲلۍ۔ تۄہہِ چھُ رۄبن دِژمٕژ ایٖمانٕچ نعمت۔ تُہۍ چھِو تتھ رزِ تھپھ کٔرِتھ، یۄس رز ہیٚرِ چھُ خۄدا صٲبنِس دستِ قۄدرتس اندر، بۄنہٕ چھُو تۄہہِ پنُن پان اتھ رزِ سۭتۍ وابستہٕ کوٚرمُت۔ تُہۍ چھِو اکھ، تُہۍ چھِو اکھ، تُہۍ روٗزِو اکھ۔ یوٚتام تُہۍ اکھ چھِو، تُہنٛدِس اتھ اتحادس تہٕ اتفاقس ہیٚکہِ نہٕ کانٛہہ نۄقصان واتنٲیِتھ۔ تۄہہِ چھا پَے کہِ اسلام کیٛازِ گوٚو مُکمل صرف 23 ؤرین منٛز؟ صرف 23 ؤری لٔگۍ اسلامس پھٔہلنس۔ کٔژ ؤری؟ 23 ؤرینٕے منٛز گوٚو اسلام مُکمل۔ ییٚلہِ رۄبن فرمو، "الیوم اکملت لکم دینکم"، از حض آو سُہ دۄہ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ دۄہ چون اسلام، چون دیٖن آو مکمل کرنہٕ۔ وۄنۍ اتھ دیٖنس، اتھ ہیٚکہِ نہٕ نۄقصان واتنٲیِتھ، اتھ منٛز ہیٚکہِ نہٕ نوٚو چیٖز ایجاد کٔرِتھ کانٛہہ۔ اسلام گوٚو مکمل، تہٕ یِہوٚے دیٖن کوٚر اللہ تعالیٰ ہن پسند، قیامتس تام چلہِ یِہوٚے اسلام۔ صحیح چھا؟ حدیث چھُ۔ رحمت وٲلۍ آقن فرمو، ذاق طعم الایمان، ایمانُک مزٕ، لذت وٕچھ تٔمۍ۔ یعنی تس توٚر فکرِ ایمان کیٛاہ چھُ، ایمانٕچ لذت کیٛاہ چھِ، ایمانٕچ دولت کیٛاہ چھِ، ایمانٕچ نعمت کیٛاہ چھِ۔ یہِ توٚر تس فکرِ۔ من رضی باللہ تعالی ربا، ییٚمۍ دِل کہِ خلوص سان اقرار کوٚر کہِ بہٕ چھُسن تسلیم کران، ییٚمہِ کائناتُک چھُ اکوے خداے، عرشُک تہٕ فرشُک مٲلِک، یعنی ذات ذوالجلال حضرت۔ من رضی باللہ تعالی ربا وبالاسلام دینا، ییٚمۍ رۄب ماننہٕ تہٕ زاننہٕ پتہٕ یتھ کتھِ پٮ۪ٹھ اوٚن ایمان، وبالاسلام دینا، کہِ میانہِ زندگی ہُنٛد رہنما، یہِ چھُ دیٖنِ اسلام۔ مےٚ کوٚر دیٖن قبوٗل، مےٚ زون یہِ دیٖن، مےٚ پوٚر یہِ دیٖن، مےٚ سمجھ یہِ دیٖن۔ اتھ دیٖنس برابر چھُنہٕ دوٚیِم دیٖنا۔ ییٚمۍ دِل کہِ خلوص کوٚر اسلامٕکۍ اصوٗل، اَمِکۍ تعلیٖمات، اَمِکۍ فرموٗد، اَمِکۍ احکام، تِم کٔرِن پانس پٮ۪ٹھ لاگوٗ۔ اَمی اسلام مانن وٲلۍ زون ایٖمانٕچ لذت کیٛاہ۔ وبمحمد صلی اللہ علیہ وسلم نبیا ورسولا۔ آقن فرمو، ایٖمانٕچ لذت کٔر محسوٗس تٔمی، ییٚمۍ دِلہٕ تہٕ جانہٕ سۭتۍ کوٚر اعلان کہِ محمد صلی اللہ علیہ وسلم چھِ رسوٗلِ آخر زمان صلی اللہ علیہ، تِمن پتہٕ وۄنۍ نوٚو نبی دُنیاہس یی نہٕ۔ اللہ۔ یِمنٕے اہلِ ایٖمانن چھُ اللہ تعالیٰ فرماوان، "واعتصموا بحبل اللہ جمیعا۔" اے اہلِ ایٖمانو، یِمو خداے مون، یِمو اسلام زون، یِمو رسوٗل مون صلی اللہ علیہ وسلم، اے اہلِ ایٖمانو، أکسٕے رزِ کٔرِو تھپھ، متحد سپدِو، اکھ بٔنِو، اکہِ کعبٕکۍ مانن وٲلۍ، اکہِ کلمٕکۍ مانن وٲلۍ، اکھ رسوٗل مانن وول، اکھ خداے مانن وول۔ ییٚلہِ تُہۍ اکھ بٔنِو، چھُنہ انگریزو ووٚنمُت، انگریزیس منٛز چھِ کہاوت، "United we stand, divided we fall." یِم یِکوَٹہٕ مۄچھِ منٛز روزن، تِم روزن قٲیِم، تِہُنٛد شان بڑِ، تِہُنٛد وقار بڑِ، تِہُنٛد عزت بڑِ۔ ڈِوایڈڈ وی فال، یِم تقسیٖم گٔے تِم مۄکلے۔ مرحبا، یِم تقسیٖم گٔے تِم۔ انگریزن چھِ سۄے کتھ ؤنمٕژ، یۄس کتھ اللہ تعالیٰ چھُ فرماوان قرآنِ مجیدس منٛز، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا۔" بٔٹِو، تقسیٖم مہ گٔژھِو، چھٔکرنہٕ مہ یِیِو۔ اَسہِ چھُ مول اکھ، اَسہِ چھِ موج اکھ، یعنی آدم تہٕ حوا۔ أسۍ چھِ آدم تہٕ حوا سٕنٛدۍ اولاد۔ اَسہِ چھُ أکسٕے ماجہِ دۄد چوٚمُت۔ اَسہِ چھِ أکسٕے مٲلۍ سٕنٛز قیادت تہٕ رہنمٲیی، یعنی آدم و حوا، یِم أکسٕے مٲلِس ماجہِ ہٕنٛدۍ اولاد آسن، تِم گژھن نہٕ زانٛہہ تہِ الگ الگ گژھٕنۍ۔ یہِ چھُ اللہ تعالیٰ سُنٛد نظام، یہِ چھُ اللہ تعالیٰ یژھان۔ وۄنۍ کِتھ کٔنۍ روزو أسۍ اتحادس منٛز، یا یہِ کِتھ کٔنۍ سمجھو، یہِ قرآن مجیدُک لہجہٕ کیٛاہ چھُ؟ وۄنۍ چھُ اللہ تعالیٰ یاد پاوان اَسہِ، تُہۍ کیٛاہ ٲسوٕ تہٕ تُہۍ کیٛاہ چھِو۔ واذکروا نعمت اللہ علیکم۔ تلا مسلمان، تلا اہل ایمان، تِم نعمژ کر یاد، تِم احسان کر یاد، تِم فضل کر یاد، یِم احسان تہٕ یِم نعمژ اللہ تعالیٰ ہن ژےٚ دِژمے وقتاً فوقتاً، تِم کٔرتو یاد۔ واذکروا، یاد کٔرِو، مٔشرٲیِو مہٕ۔ رۄبہٕ سٕنٛدِ خٲر، رۄبہٕ سٕنٛدۍ احسان، تِم مہٕ مٔشرٲیِو، تِم کٔرِو ہمیشہِ یاد، تِمن ہُنٛد وظیفہٕ پٔرِو۔ اذ کنتم اعداء۔ یاد پٲیِو سُہ وقت ییٚلہِ تُہۍ اکھ أکِس سۭتۍ دُشمنی ٲسِو ورتاوان۔ مسلمان اوس مسلمانس خلاف، بوے اوس بٲیِس خلاف، ہمسایہِ اوس ہمسایس خلاف، انسان اوس انسانس خلاف۔ تُہۍ ہا ٲسوٕ اکھ أکِس دُشمن۔ تُہۍ ٲسوٕ دُشمنی ورتاوان۔ یِتھ کٔنۍ مدیٖنہ پاکس منٛز زٕ قبیٖلہٕ ٲسۍ، دۄشوے قبیٖلہٕ ٲسۍ نہٕ مُسلمان کینٛہہ، مگر قبیٖلہٕ ٲسۍ اوس تہٕ خزرج۔ چھِ مدیٖنہ پاکٕکۍ یہوٗدٮ۪ن ہٕنٛدۍ تِم زٕ قبیٖلہٕ، اوس خزرج۔ یِمو دۄیو قبیٖلو اکھ أکِس سۭتۍ نفرت ورتٲو، جھگڑٕ کٔرۍ 200 ؤرین۔ یِمن ٲس 200 ؤرین دُشمنی۔ ییٚلہِ مبعوث گوٚو رحمتُک پیغمبر حضرت محمد، یُس یِہوٚے قرآن ہٮ۪تھ آو، حبل اللہ، خدایہِ سٕنٛز یہِ رز ہٮ۪تھ آو، 200 ؤرین ہٕنٛدۍ پرٛٲنۍ دُشمن یِم چھِ، یِم بنے بٲے بٲے۔ اللہ، سبحان اللہ۔ مرحبا، یِم بنے بٲے۔ اذ کنتم اعداء فالف بین قلوبکم۔ یہِ چھُ اللہ تعالیٰ سُنٛد بوٚڑ احسان۔ رۄب فرماوان، تُہنٛدٮ۪ن دِلن منٛز اوس کیٖنہٕ، نفرت، حسد، بغض، عناد۔ تُہۍ ٲسوٕ اکھ أکِس خلاف تلوارٕ ہٮ۪تھ۔ بٕے چھُس نا سُہ خدا ییٚمۍ تُہنٛدٮ۪ن دِلن منٛز نفرت کٔڑ تہٕ محبت ترٛوو۔ اللہ۔ تُہنٛدیو دِلو منٛز کیٖنہٕ نفرت کٔمۍ کٔڑ؟ ذاتِ ذوالجلال حضرت اللہ۔ تہٕ تُہنٛدۍ دِل بٔرِم محبت سۭتۍ۔ تُہُنٛد دِل بٔرِم محبت سۭتۍ۔ فَأَلَّفَ بَيْنَ قُلُوبِكُمْ، تُہُنٛد دِل بَنے محبت سۭتۍ، گٔے لبریز۔ عیٖد چھِ یِوان، تُہۍ چھِو سَمکھان، تُہۍ چھِو نالہٕ مٔتۍ کران۔ یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ تعزیت چھُ واتان، کٲنٛسہِ چھُ تکلیف واتان، تُہۍ چھِو تُہُنٛد گرٕ گژھان، تٔمِس ہمت تہٕ حوصلہٕ دِوان۔ اللہ، کانٛہہ چھُ بیمار پٮ۪وان، تُہۍ چھِو تٔمِس بیمارس خبر پُرسی خٲطرٕ گرٕ گژھان، عیادت خٲطرٕ گرٕ گژھان۔ کانٛہہ چھُ نٮ۪تھٕ نوٚن آسان، تُہۍ چھِو تٔمِس ستر کران۔ رسیٖد دِیِو، رسیٖد رٔٹِو۔ بہٕ کرٕ لیکھنہٕ ناو اَتٮ۪تھ۔ اللہ، بیمارس چھُ خبرِ گژھان۔ یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ بیمار پٮ۪نہٕ وٲلِس تہِ تہٕ خبرِ گژھن وٲلۍ سٕنٛدِس دِلس منٛز اکھ أکۍ سُنٛد محبت ترٛوو ذاتِ ذوالجلال حضرتِ۔ کانٛہہ اکھا چھُ مران، تُہۍ سٲری چھِو نیران، تُہۍ چھِو أہنٛدِس اتھ جنازس پتہٕ پتہٕ گژھان۔ یہِ چھُ سُہ محبت یُس اللہ تعالیٰ ہن نفرتس بدل تُہنٛدٮ۪ن دِلن منٛز تھوو۔ اللہ تعالیٰ چھُ اتھ گٔنٛزراوان، یہِ چھو میٲنۍ نعمت، یہِ چھُ میون احسان۔ تُہۍ بنیوٕ بٲے بٲے، تُہۍ بنیوٕ محبت ورتاون وٲلۍ، تُہۍ چھِو اکھ أکِس نکھٕ ڈٔکۍ، بیمارس خبرِ گژھان، مرن وٲلِس جنازس پتہٕ پتہٕ پکان، بے سہارس سہارٕ دِوان، بۄچھِ ۂتِس شِکم سیر کران، نٮ۪تھٕ نٔنِس چھِو سترِ عورت کران۔ یہِ چھُ سورُے اللہ تعالیٰ سُنٛد تۄہہِ پٮ۪ٹھ فضل، یہِ مت مٔشرٲیتو زانٛہہ۔ مرحبا، یہِ مت مٔشرٲیتو۔ فَأَصْبَحْتُم بِنِعْمَتِهِ إِخْوَانًا۔ رۄب فرماوان، دپان چھُ میونُے فضل، یہِ چھُ میونُے خٲر، یہِ چھِ میٲنی رحمت، یہِ چھِ میٲنی عظمت، یہِ چھُ میونُے بجر کہِ تُہۍ بنٲومو اکھ أکۍ سٕنٛدۍ بٲے بٲے۔ مرحبا، تُہۍ چھِو اکھ أکِس بٲے بٲے۔ اگر قرآنُک یہِ انداز چھُ، آز اگر بٲیِس چھِ بٲے سٕنٛز دُشمنی، ہمسایہِ چھُ ہمسایَس خلاف، ہمسایہِ لڑکہٕ چھُ ہمسایہِ کورِ ہٕنٛدِس عزتس زاگان، ہمسایہِ چھُ ہمسایہِ سٕنٛدِس باغس ژٹان۔ یِم سٲری لوٗکھ چھِ قرآن کہِ رحمت نِش دوٗر۔ یِمن چھُنہٕ قرآن مجیدس تہٕ رۄبِ کریم سٕنٛدِس رحمتس سۭتۍ کانٛہہ واسطے۔ تِکیازِ مُسلمان چھُ مُسلمان سُنٛد خٲر خواہ۔ وۄنۍ چھُ اللہ تعالیٰ بیٚیہِ فرماوان، میٲنۍ احسان کٔرِو یاد، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِنَ النَّارِ۔ اچھا، قرآن بوزن والہِ، اسلام یِنہٕ برونٛہہ، نبی صٲبنہِ نبوت برونٛہہ، ژٕ ہا اوسُکھ گمرٲہی ہٕنٛدِس اتھ حدس تام ووتمُت، ژٕ اوسُکھ جہنم کِس دہانس پٮ۪ٹھ بالکل تیار بۄن گژھنہٕ خٲطرٕ۔ ژٕ اوسُکھ جہنم کِس گڑس منٛز پٮ۪نہٕ وول۔ شفا حفرہ، جہنم کِس بالکل دہانس پٮ۪ٹھ اوسُکھ۔ فانقذکم منہا، مےٚ دِژمے پٔتۍ کِنۍ تھپھ، دوٚپمے، ژٕ بنوومُت چھُمکھ، چٲنۍ تخلیٖق، یہِ چھُ اللہ تعالیٰ سُنٛد شاہکار۔ رۄب چھُ یژھان میون بندٕ گژھِ نہٕ جہنمس منٛز پیوٚن۔ چھُ رۄب یژھان۔ نبی صٲب ٲسۍ روزانہٕ پران، شام نمازِ پتہٕ ستہِ پھِرِ ٲسۍ پران، اللہم اجرنی من النار۔ اسہِ منسو وۄنۍ دپان چھُ، یہِ کتہِ اوٚنوٕ؟ دپان، یہِ کتہِ اوٚنوٕ؟ یہِ چھُ تمام تر معتبر حدیث چٮ۪ن کتابن منٛز کہِ رسول رحمت ٲسۍ پرٛٮ۪تھ دۄہ شام پتہٕ یہِ دعا کران، اللہ، ستہِ پھِرِ، اللہم اجرنی من النار۔ کیازِ جہنمس چھِ ستھ طبقہٕ، جہنمس چھِ ستھ طبقہٕ، یِم بہٕ پٔتمہِ جمعہ تہِ اوسُس ییٚتٮ۪تھ بیان کران۔ پرٛٮ۪تھ طبقہٕ نِش اوس پناہ منگان حضرت رب العالمینس برونٛہہ کنہِ حضرت رحمتن لل۔ رۄبا، مےٚ تھاو جہنم کیو یِمو طبقو نِش دوٗر۔ اللہم حاسبنی حسابا یسیرا۔ رۄبا، میون حساب کٔرۍ زِ سہل تہٕ از کٔرۍ نہ سون۔ اللہ۔ حضرت حذیفہ بن یمان رضی اللہ تعالیٰ عنہ، یہِ یہِ چھُ جلیل القدر صحابی رسول۔ یِمن ٲسۍ ونان کہِ یِم چھِ نبی صٲبنٮ۪ن سِرن ہٕنٛدۍ رازدان۔ حذیفہ بن یمان، نبی صٲبٕنۍ رازدان۔ یِم چھِ فرماوان، فرماوان، كان الناس يسألون رسول الله صلى الله عليه وسلم عن الخير۔ کہِ لُکھ ٲسۍ ہمیشہِ رسول کریم صلی اللہ علیہ وسلم سوال پرژھان، اسہِ تار خٲر کیٛاہ گوٚو؟ مرحبا، خٲر کیٛاہ گوٚو؟ رٕژر کیٛاہ گوٚو؟ بہتری کیٛاہ گٔے؟ نیکی کیٛاہ گٔے؟ لُکھ ٲسۍ خٲرس متعلق سوال کران، اسہِ ون تہٕ حض خٲر کیٛاہ گوٚو؟ نیکی کیٛاہ گٔے؟ رٕژر کیٛاہ گوٚو؟ اچھٲیی کیٛاہ گٔے؟ تِکیٛازِ سارنٕے لُکن اوس خیال أسۍ گٔژھۍ رُتُے رُت کرٕنۍ۔ سانہِ دٔسۍ گوٚژھ نہٕ بدی یِنۍ کرنہٕ۔ تِم ٲسۍ خٲرس متعلق سوال کران۔ نبی پاک اوس صلی اللہ علیہ وسلم تِمن خٲر ہیٚچھناوان، فرماوان، وكنت أسأله عن الشر۔ مگر بہٕ اوسُس سارنٕے صحابن منٛز سُہ وٲحد صحابی، بہٕ اوسُس رسول کریمن سوال کران شرس متعلق، شر کیٛاہ گوٚو؟ شر۔ یِم چھِنہ زٕ چیٖز متضاد، خٲر تہٕ شر۔ یِتھ کٔنۍ نیکی تہٕ بدی چھِ، یِتھ کٔنۍ پوٚز تہٕ اَپُز چھُ، یِتھ کٔنۍ حلال تہٕ حرام چھُ، یِتھ کٔنۍ حق تہٕ ناحق چھُ۔ فرماوان حضرت حذیفہ بن یمان رضی اللہ عنہ، لُکھ ٲسۍ خٲرس متعلق نبی صٲبن پرژھان، بہٕ اوسُس ہمیشہِ تِمن شرس متعلق پرژھان، تِکیازِ مےٚ اوس خوف، خدشہٕ، کُنہِ زمانس منٛز گوٚژھُس نہٕ بہٕ شرس منٛز ولنہٕ یُن۔ بہٕ گوٚژھُس شرٕ نِش روزُن محفوٗظ۔ اللہ، شرٕ نِش گوٚژھُس روزُن محفوٗظ۔ یہِ چھُ سُہ دور، یہِ چھُ سُہ دور یتھ دورس منٛز بنفس نفیس قیادت چھےٚ موجود حضرت رسول کریمن۔ لُکھ چھِ پرژھان خٲر کیٛاہ گوٚو تہٕ شر کیٛاہ؟ یہِ خٲر پرژھن وول چھُ خٲرسٕے پٮ۪ٹھ اُہُنٛد اختتام گژھان، اور شر پرژھن وول چھُ ہمیشہِ شر نِش بچنٕچ کوٗشش۔ از ہے شرٕے شر چھُ ژۄپٲرۍ۔ یپٲرۍ ترٛاوو نظر بے حیٲیی، یورٕ ترٛاوو نظر ناانصٲفی، یپٲرۍ ترٛاوو نظر اُتھل پُتھل چھےٚ، قتل و غارت گری چھےٚ، انصاف چھُ وٹنہٕ آمُت۔ از کوتاہ پزِ مےٚ پرژھُن پننِس رسول صلی اللہ علیہ وسلم؟ ٹاٹھہِ نبیو، مےٚ ون تہٕ، بہٕ حض چھُس ژۄپٲرۍ ولنہٕ آمُت مصیبتن منٛز، میانہِ نجاتٕچ وتھ کیٛاہ چھِ؟ مےٚ پزِ نا پرژھُن؟ یہِ چھُ حضرت حذیفہ بن یمان پرژھان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ تار تہٕ حض پوٗرٕ فکرِ شر کیٛاہ چھُ، بہٕ حض بچاوٕ ہا پنُن پان شرٕ نِش، تاکہِ پگاہ پُلہِ صراطس لگہِ ہم تار، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ از چھِ أسۍ تِتھِس ماحولس منٛز، ماحول چھُ سورُے گنٛدٕ۔ پان کِتھ کٔنۍ بچاوو؟ شیخ العالم صٲب فرماوان رحمت اللہ علیہ، وٕچھِو کلام کیٛاہ چھُ فرماوان، آرٕ پلن منٛز ناگہہ رووُس، سادہ رووُس ژوٗرن منٛز۔ یعنی بہٕ چھُس سُہ ناگ، بہٕ چھُس سُہ یُس پلن تٔلۍ چھُ گوٚمُت، بالکل پَیی چھَنہٕ میون وجوٗد کیٛاہ چھُ۔ آرٕ پلن منٛز ناگہ رووُکھ۔ شیخ العالم فرمان، ژٕ ہا چھُکھ ناگ، ژٕ ہا چھُکھ شہجار، ژٕ ہا چھُکھ عظیٖم، ژٕ ہا چھُکھ متقی، مگر روومُت چھُکھ پلن منٛز، کمیٖنن منٛز، بددیانتن منٛز، بے دیٖنن منٛز، بے عملن منٛز روومُت چھُ، تِتھے کٔنۍ سادہ رووُکھ ژوٗرن منٛز۔ یِتھ کٔنۍ ژوٗرن ہٕنٛدِس جماعتس منٛز حضرت شیخ سید عبدالقادر جیلانی ہیوٗ اولو العزم پھسیو۔ ژوٗرن منٛز ایمان بچاوُن چھُ مُشکِل کٲم۔ آرٕ پلن منٛز ناگ پنُن وجوٗد قٲیِم تھایہِ، یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ فرمووُکھ، شِو گرن منٛز گورا رووُکھ، شِو گرن منٛز گورا رووُکھ، راز ہونز رووُکھ کاون منٛز۔ اللہ، ماشاء اللہ۔ نہ سا ٹاٹھیو رسول صلی اللہ علیہ وسلم اتھ اضطرابس، اتھ مٔتۍ آبس منٛز میانہِ ایمان بچاونٕچ وتھ کیٛاہ چھِ؟ بہٕ کِتھ کٔنۍ بچاو پنُن ایمان؟ صحیح حدیث چھُ، معتبر حدیث۔ رحمت وٲلِس آغس صلی اللہ علیہ وسلمس برونٛہہ کَنہِ چھُ بِہِتھ صحابی حضرت عرباض بن ساریہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ دۄشوٕنی یِمن صاحبن، یِمن ٲسِن اللہ تعالیٰ سٕنٛز رحمت۔ یہِ عرباض بن ساریہ رضی اللہ تعالیٰ عنہ، یِم چھِ راوی حدیث فرماوان، وعظنا رسول الله صلى الله عليه وسلم يوما موعظة بليغة۔ چھُ معتبر تہٕ صحیح حدیث۔ عرباض بن ساریہ فرماوان، اکہِ دۄہ کوٚر صحابن ہٕنٛدِس جمعیتس واز حضرت رسول کریم۔ مگر واز اوس بلیغہ۔ دپان شاید ییٖتۍ واز اوٚتام نبی پاکو پٔرمٕتۍ ٲسۍ، یہِ اوس تِمن سارنٕے وازن ہُنٛد سردار واز باسان۔ اللہ۔ یہِ اوس تیُتھ واز باسان یُس مؤثر اوس۔ وجلت منها القلوب، امہِ وازٕ سۭتۍ ٲے سٲنۍ دِل وۄلسنس۔ اللہ۔ سٲنۍ دِل لٔگۍ زن تہِ پھٹنہِ۔ وذرفت العیون، چشمہٕ گٔے یلہٕ۔ مرحبا، چشمہٕ گٔے، اوٚشس لٔج دار۔ واز چھُ پران سند عالم، سید عالم حضرت محمد، مگر آز چھُ وازُک انداز سُہ کہ صحابن ہٕنٛزن چشمن لٔج اوٚشس دار، دِلن آو، دِل گٔے مضطرب، دِل آیہِ مُژراونہٕ، بے چینی گٔے پٲدٕ۔ فقالوا كأنها موعظة مودع۔ اَسہِ ساروٕے کوٚر عرض، أسۍ حض ونٛدوے زُو تہٕ جان، یا رسول اللہ، یہِ ما چھُ تُہُنٛد ٲخری واز؟ تۄہہِ ما پوٚروٕ آز ٲخری واز؟ تۄہہِ ما ہیوٚتوٕ آز قومس رۄخصت؟ تۄہہِ ما چھُ دُنیا ترٛاوُن؟ آز حض چھُ تُہنٛدِ امہِ وازٕ منٛز فکرِ تران، یِتھ کٔنۍ پرِ واز سُے، ییٚمِس دُنیا ترٛاوُن آسہِ، ییٚمِس اسہِ نِش رۄخصت آسہِ ہیوٚن۔ اتی کوٚر یِمو صحابو اصرار۔ امام صٲبس چھِ گژھان کُنہِ ساتہٕ 3 منٹ نٮ۪مازِ اگر لیٹ گژھِ، سٲری شکایت کران، ہے، کمر پھُٹروو۔ واز خانس 2 منٹ ژیر گژھان، دپان، ہے، سون قۭمتی وقت کوٚرُن ضایع۔ ماشاء اللہ۔ یِم صحابہٕ صٲب چھِ، یِم چھِ عاشق، یِم چھِ فدوی، یِم چھِ محبت وٲلۍ، یِم چھِ پنہٕ پوپٕرۍ، یِم چھِ شمعس أنٛدۍ أنٛدۍ گتھ کرن وٲلۍ۔ یِمو سمجھ وازُک متن کیٛاہ چھُ۔ یِمو دوٚپ، دوٚپُکھ، پرتو لوگ ترٛاوُن رسول کریمو۔ اتی کوٚرُکھ عرض، فرموس، فأوصنا یا رسول اللہ۔ ہتا بیٚیہِ پَر تہٕ واز یا رسول اللہ۔ اَسہِ کٔر تہٕ نصیحت تہٕ وصیت یا رسول اللہ۔ اَسہِ کیٛاہ چھُ کَرُن؟ أسۍ کیٛاہ کَرو؟ أسۍ کِتھ کٔنۍ روزو ہدایتس پٮ۪ٹھ قٲیِم؟ أسۍ کِتھ کٔنۍ روزو دیٖنس پٮ۪ٹھ قٲیِم؟ سانٮ۪ن جبیٖنن منٛز یُس حض نوٗر ایٖمانُک چمکووُتھ، اَتھ نوٗرس، اَتھ جبیٖن کِس نوٗرس نہ حض گوٚژھ نہٕ مل کھسُن۔ اَسہِ کٔرۍتو حض بیٚیہِ نصیحت، اَسہِ پٔرۍتو حض بیٚیہِ واز یا رسول اللہ صلی اللہ علیہ وسلم۔ اتی فرمووُکھ آگن صلی اللہ علیہ وسلم۔ فقال النبی صلی اللہ علیہ وسلم، علیکم بتقوی اللہ۔ صحابو، دیندارو، انصاف پرورو، غریب پرورو، نبیس گتھ کرن والیو، نبی صٲبس پتہٕ پتہٕ پکن والیو، اتباع رسولس پٮ۪ٹھ زندگی گُزارن والیو، میٲنۍ ٲخری نصیحت حض چھو یہِ، علیکم بتقوی اللہ۔ تُہۍ ہا روٗزِو دُنیاہس منٛز پرہیزگار، تقوا وٲلۍ، نیکوکار۔ تُہۍ گٔژھِو عالمہٕ خٲطرٕ شِہِج بوٗنۍ بنٕنۍ مُسلمان۔ تُہنٛز پہچان چھےٚ تقوا، تُہنٛز پہچان چھےٚ پرہیزگٲری، تُہنٛز پہچان چھےٚ عبادت، تُہنٛز پہچان چھےٚ ذکر و اذکار، تُہنٛز پہچان چھےٚ کہِ تُہنٛدِس کلامس منٛز گژھِ میچھر آسُن، تُہنٛدِس نصیحتس گژھِ تاثیر آسُن۔ تُہۍ گٔژھِو قرآنٕکۍ پرچار کرن وٲلۍ آسٕنۍ۔ علیکم بتقوی اللہ، تقوا چھو سارنٕے نیکین ہٕنٛز بُنیاد۔ بُنیاد۔ تقوا وٲلۍ بٔنِو، پرہیزگار بٔنِو۔ والسمع والطاعة۔ فرمووُکھ صحابو، اگر ہا تُہُنٛد زیُٹھ کُنہِ ساتہٕ یی بناونہٕ حبشُک غلام، دیٖنی زیُٹھ، ایٖمانُک زیُٹھ، اسلامٕچ زِچھر چھُ تقوہ کٮ۪ن بُنیادن پٮ۪ٹھ۔ خلیفہٕ چھُ یِوان ژارنہٕ علمہٕ کِس تہٕ تقوہ کِس بُنیادس پٮ۪ٹھ۔ یہِ چھُنہٕ بادشاہن ہُنٛد صفت کینٛہہ۔ اتی فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، اگر تۄہہِ کُنہِ ساتہٕ زیُٹھ بنِوٕ حبشُک غلام، تٕہنٛز کتھ بوٗزِزیو، تٕہنٛز اطاعت کٔرزیو۔ مرحبا، زِٹھۍ سٕنٛز اطاعت، زِٹھۍ سٕنٛز کتھ بوزٕنۍ یۄس چھِ، یہِ گژھِ آسُن مُسلمانو تُہُنٛد تقوہٕچ علامت۔ بوزن وٲلۍ بٔنِو، عمل کرن وٲلۍ بٔنِو۔ وَإِن تَأَمَّرَ عَلَيْكُمْ عَبْدًا حَبَشِيًّا، اگرچہ حبشُک غلام تہِ تُہُنٛد زیُٹھ بناونہٕ یی کُنہِ ساتہٕ تقوا تہٕ علمہٕ کِس بُنیادس پٮ۪ٹھ، تُہۍ وٕچھزیو نہٕ تٕہنٛدِس غلٲمی ہٕنٛدِ اندازس کُن، تُہۍ نہ وٕچھزیو نہٕ تٕہنٛدِس جسمہٕ کِس سیاہ آسنس کُن۔ یہِ کٔرزیو کہِ یہِ چھُ دیٖنی رہنما، ادٕ چھُ غلام حبشُک، أمِس چھُ رہنُمان کردار۔ أہنٛز کتھ بوٗزِو، أہُنٛد زِچھر کٔرزیو تسلیٖم، مٲنِزیو۔ وَإِنَّهُ مَنْ يَعِشْ بَعْدِي، یہِ چھُ حدیث پاکُک متن، فرمووُکھ، یُس تۄہہِ منٛز مےٚ پتہٕ واریاہس کالس دُنیاہس منٛز زِندٕ روزِ۔ اگر تۄہہِ منٛز کانٛہہ صاحبہ سُہ، ییٚمِس اللہ تعالیٰ میانہِ کھۄتہٕ وٲنٛس دی زیادٕ، 10 ؤری، 100 ؤری، 1000 ؤری، یُس تۄہہِ منٛز مےٚ پتہٕ زیادٕ کالس زِندٕ روزِ، فَسَيَرَى اخْتِلَافًا كَثِيرًا، تُہۍ وٕچھِو کہِ میٲنِس اُمتس منٛز گژھِ واریاہ اختلاف پٲدٕ۔ یتھ اُمتس منٛز گژھِ واریاہ اختلاف۔ حدیثس منٛز چھُ لیکھِتھ، چھُ معتبر حدیث، رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، یہوٗدۍ گٔے تقسیٖم، تِمن بنے 71 فرقہٕ۔ کٔژَن؟ 71۔ کمن؟ یہوٗدۍ آیہِ چھٔکراونہٕ 71 فرقن منٛز۔ آغن فرموو، نصرٲنۍ آیہِ چھٔکراونہٕ 72 فرقن منٛز۔ فرمووُکھ، ٲخر زمانس منٛز میون اُمتی گژھِ یوٗتاہ حدٕ نٮ۪بر، سُہ پھٕٹرایہِ یہوٗدٮ۪ن ہُنٛد تہِ حد تہٕ نصرٲنین ہُنٛد تہِ حد۔ میٲنۍ اُمت گژھِ 73 فرقن منٛز تقسیٖم۔ عرض آو کرنہٕ، أسۍ کِتھ کٔنۍ بچاوو اتھ دورس منٛز پنُن پان؟ کتھ دورس منٛز؟ ییٚلہِ ناانصٲفی آسہِ عام، قرآن مجیدُک علم آسہِ غٲب، حدیث آسہِ یِوان بالکل نظر انداز کرنہٕ۔ مسجد، أکِس حدیثس منٛز چھُ لیکھِتھ، رحمت وٲلۍ پیغمبر، حالانکہ یہِ تہِ چھُ لیکھِتھ، یہِ حدیث چھُ سند کِنۍ ضعیف، یہِ تہِ چھُ لیکھِتھ، حدیث چھُ سند کِنۍ ضعیف، مگر پیغام چھُ اتھ حدیثس منٛز، رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم فرمو، ٲخر زمانس منٛز آسن مسجد کھچا کھچ بٔرِتھ، مسجد آسن کھچا کھچ بٔرِتھ، ناکٲفی گژھن مسجد، مگر یِمن سارنٕے لوٗکن ہٕنٛدۍ دِل آسن ہدایت نِش خٲلی۔ سندن چھُ کمزور حدیث، مگر بظٲہر چھُ یہِ فرمان رسول کریم، مسجد آسن بٔرِتھ، مسجد آسن گچھ کٔرِتھ، مسجد آسن سجٲیِتھ، مسجد یِن اربن منٛز تعمیٖر کرنہٕ، کروڑن منٛز۔ بالہٕ تھۄنٛگٮ۪ن پٮ۪ٹھ بنن مسجد۔ أکِس أکِس محلہٕ کِس گٔلِس پٮ۪ٹھ آسن 10 10 مسجد۔ بورڈ آسہِ لیکھِتھ، یہِ چھِ سٲنۍ مسجد، چٲنۍ نہٕ کِہیٖنۍ۔ یہِ چھِ سانہِ مسجدٕچ مسجد، ییٚمہِ کِس ممبرس پٮ۪ٹھ ہٮ۪ککھ نہٕ ژٕ واز پٔرِتھ کینٛہہ، ژٕ کیٛازِ چھُکھ نہٕ عالمِ دہر؟ لا، یہِ چھُ حدیث۔ اتی فرمو رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، ییٚلہِ یہِ دور آسہِ، تُہۍ کِتھ کٔنۍ بچٲیِو اتھ منٛز پنُن ایمان؟ علیکم بسنتی و سنت خلفاء الراشدین۔ امہِ وقتہٕ ہا بٔچِو تیٚلہِ، ییٚلہِ تۄہہِ تھپھ آسِوٕ میٲنِس تہٕ میانٮ۪ن خلیفن ہٕنٛدِس سُنتس پٮ۪ٹھ۔ سُے بچہِ، ییٚمِس میٲنِس تہٕ میانٮ۪ن خلیفن ہٕنٛدِس یاد تھٲیِو۔ بہٕ کَرٕ یَتھ پٮ۪ٹھ اختتام۔ حدیث پاک چھُ۔ یقین مٲنِو کہِ حدیثٕچ یۄس تہِ کتھ وننہٕ یِوان چھِ، یہِ چھِ پٔزۍ پٲٹھۍ رسول کریٖمن ہٕنٛز کتھ۔ اللہ۔ پُلہِ صراط پٮ۪ٹھ چھُ پگاہ گُزرُن، چھا گُزرُن کِنہٕ نہ؟ پننہِ عملہٕ ہٮ۪تھ۔ رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمن ییٚمہِ ساتہٕ قرآن مجیدٕچ یہِ آیت وۄنۍ پننٮ۪ن صحابن برونٛہہ کنہِ کٔرٕکھ تلاوت، یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ تو سُہ دۄہ تھٲیِو ژٮ۪تس، ییٚمہِ دۄہ نہ یی مال بکار، نہ یی اولاد بکار، تمہِ دۄہ یی بکار اگر خلوص وول دل ہٮ۪تھ یِکھ روبرویہِ ذاتِ ذوالجلال حضرت، تیٚلی کرکھ پُلہِ صراط پاس۔ حدیثس منٛز چھُ آمُت، رحمت وٲلۍ نبی صلی اللہ تعالی علیہ وسلمو فرمو کہِ یہِ پُلہِ صراط یی قیامتُک دۄہ جہنمس پٮ۪ٹھ قٲیِم کرنہٕ۔ مرحبا، جہنمس پٮ۪ٹھ پُلہِ صراط۔ عرض یِوان کرنہٕ، امِچ ہیئت کیٛاہ آسہِ یا رسول اللہ؟ فرمووُکھ، پُلہِ صراط بۄنہٕ چھُ جہنم۔ بہٕ اوسُس اوترٕ تۄہہِ ونان، 5000 ؤرین جہنم آو گرماونہٕ، یہِ بنیو سفید۔ بیٚیہِ 5000 ؤرین آو جہنم گرماونہٕ، یہِ بنیو سۄرخ۔ بیٚیہِ 5 ؤرین آو جہنم گرماونہٕ، یہِ بنیو سیاہ۔ مرحبا، یہِ بنیو۔ وٕنکیٚس چھِ جہنمٕچ یہِ حالت، یہِ چھُ سیاہ چاہ۔ پیرن فرموو، کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ، کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اکہِ گمراہ۔ آقن فرموو بیٚیِس حدیثس منٛز، فرمووُکھ، پُلہِ صراط کراس کرنس، ہُمہِ اندٕ پٮ۪ٹھ یتھ اندس تام واتنس لگن أکِس مومن مسلمانس 15,000 ؤری۔ کوٗتاہ؟ یہِ چھُ لیکھِتھ حدیثس منٛز، 5,000 ؤری چھِ پُلہِ صراطس کھسُن۔ 5,000 ؤرین ہٕنٛز چھِ ییٖژاہ مسافت، اتھ چھُ کھسُن۔ 5,000 ؤرین چھُ اتھ بیٚیہِ طرفہٕ وسُن، تہٕ 5,000 ؤرین چھُ اتھ سٔترِس پکُن۔ 15,000 ؤری، 5,000 کھسنٕکۍ، 5,000 وسنٕکۍ تہٕ 5,000 پتہٕ سٔترِس پکنٕکۍ۔ 15,000 ؤری لگن پُلہِ صراط کراس کرنس اہلِ ایمانس۔ مگر ترِ کُس؟ ییٚمِس رسول کریم صلی اللہ علیہ وسلم سٕنٛزِ غلٲمی ہُنٛد داغ جبیٖنس آسہِ، طوق نٲلۍ آسہِ۔ چھا صحیح کِنہٕ؟ اَمیُک کٔرِو خیال۔ مےٚ پیوٚو یاد، یہِ چھُ مےٚ واریاہ لَٹہِ ووٚنمُت یہِ، مگر یہِ چھُ بر وقت موضوع سۭتۍ رلان۔ خلیفہ ہارون رشید چھُ مشہوٗر روٗدمُت عبٲسی دورُک خلیفہ۔ چھا؟ خلیفہ ہارون رشید، بیٛاکھ چھُ خلیفہ مامون رشید۔ یِم چھِ بڑٕ عدل پرور بادشاہ ٲسمٕتۍ۔ خلیفہ ہارون رشید چھُ بادشاہ، یہِ چھُ خلیفہ۔ أمِس اَتھِ چھِ باغ ڈور اُمتٕچ۔ سۄ چھُنہ مول اگر آسہِ عظیٖم، نیٚچوٗ چھُ مٲلۍ سٕنٛدِس آسنَس پٮ۪ٹھ فخر کران، تہِ کران، یہِ نہٕ جٲیِز چھُ۔ خلیفہ ہارون رشیدٕنۍ نیٚچوۍ روٚٹ اَکہِ دۄہ غریٖب اکھ، جوان اکھ، شرارت کھٔژٕس أہٕنٛز، لوینَس سٮ۪ٹھاہ، زدٕ کوب کوٚرُن، مورُن، یعنی خوٗنَس منٛز کوٚرُن لت پت۔ یہِ جوان، یہِ چھُنہٕ کِہیٖنۍ کران، دَپان، اگر مےٚ اَتھٕ وۄتھِ، میون لۄکُٹ گۄناہ یی ماننہٕ بوٚڑ خطا۔ کہِ أمۍ ہسا تُل اَتھٕ خلیفہٕ سٕنٛدِس، یہِ روٗد مار رٹان، خوٗنَس منٛز گوٚو لت پت۔ گرٕ ووت، أمِس ٲس مۄنٛڈ موج گرِ۔ ییٚلہِ أمہِ بُجہِ ماجہِ مۄنٛجہِ پنُن نیٚچوٗ وُچھ بڑٕ خراب حالتس منٛز، دوٚپنس، گوٚبرا، بہٕ چھُسے آسان راتس دۄہس واز پران ژٕ نیک بناونہٕ خٲطرٕ، ژےٚ چھے کٔمِس تام سۭتۍ جہالت کٔرمٕژ۔ ژےٚ ووٚنمَے نا، جہالتس نہ ٲسِن کٲم ہٮ۪وان، یہِ کیٛاہ چھُے گوٚمُت؟ دوٚپُن، مےٚ چھُنہٕ کٕہٕنۍ خطا، بہٕ روٚٹُس خلیفہ وقت ہارون رشید سٕنٛدۍ نیٚچوۍ روٚٹُس ہنٛگ تہٕ منٛگس منٛز، جسم کوٚرنم زخمی، مورنس، مار دیُتنم۔ موجے، بہٕ کیٛاہ کرٕ ہس؟ ماجہِ ووٚتھُس، دوٚپنس، ژےٚ نہ چھُے نہٕ کِہیٖنۍ کرُن، یہِ کرُن تہِ کرٕ بہٕ، یہِ کرٕ۔ أمِس مۄنٛجہِ چھےٚ پتہ، خلیفہ ہارون رشید چھُ صُبحن ییٚمہِ کٔدلہٕ پٮ۪ٹھ گُزران، یعنی گرِ نیران، تٔمِس چھُ پتہٕ منٛزٕ یِوان کٔدل، یہِ چھُ اَمہِ کٔدلہٕ پٮ۪ٹھ روزان گُزران۔ یہِ مۄنٛڈ آیہِ پنُن نیٚچوٗ ہٮ۪تھ، اَمہِ ترٛوو پڑاو کٔدلس پٮ۪ٹھ، یپٲرۍ وقتہٕ کِس خلیفس گُزرُن۔ خلیفہٕ سُنٛد قٲفلہٕ آو، یہِ مظلوٗم بُڈٕ گٔیہِ منٛزٕ باغہٕ سڑکہِ کھڑا۔ أمۍ رُکوو خلیفہٕ سُنٛد قٲفلہٕ۔ تِم ٲسۍ انصاف پرور، خلیفہٕ سُہ ووٚتھ بۄن۔ دوٚپُن، یہِ چھُ مظلوٗم خاتوٗن، سفید مس کٔرِتھ، اتھس منٛز ڈنڈٕ، کمرس ژامُت خم۔ اُہُنٛد میون قٲفلہٕ رُکاوُن یُس چھُ، اتھ منٛز چھُ معنی۔ مےٚ پزِ أہٕنٛز کتھ۔ قربان تِہنٛدٮ۪ن عظمتن۔ قربان تِہنٛدِس انصاف کِس تقاضس، قربان تِمن سانٮ۪ن اسلافن ہٕنٛدِس غریب پروری ہٕنٛدِس تصورس۔ خلیفہٕ ووٚتھ بۄن، گُلِس گٔنٛڈِتھ آو، تٔمِس ما چھِ پتہ دلیل کیٛاہ؟ دوٚپنَس، موجے ووٚنمَے زُو تہٕ جان، یہِ چون سوال آسہِ، خلیفہٕ کرِ چون سوال پوٗرٕ۔ خلیفس چھُ پتہ، أمِس چھُنہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ، أمِس چھُنہٕ نٲلۍ کینٛہہ۔ دوٚپنَس، کر تہٕ حُکُم۔ کیٛاہ حُکُم؟ دوٚپنَس، حُکُم کیٛاہ کرِ اکھ مظلوٗم خاتوٗن؟ عرض چھُم۔ بادشاہ خلیفہ ہارون رشید، عرض چھُم، ژےٚ تہٕ مےٚ چھُ نیاے، ژےٚ تہٕ مےٚ چھُ نیاے۔ اللہ، یہِ گٔے انصافٕچ کہوٹ۔ از کیٛازِ چھِ عدالتن پٮ۪ٹھ اونٛگُج وۄتھان؟ از کیٛازِ چھِ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ اونٛگُج وۄتھان؟ تِکیٛازِ معیار گوٚژھ آسُن یی، معیار گوٚژھ آسُن یی۔ خلیفس چھِ اکھ مظلوٗم خاتوٗن رُکاوان، وتھ چھِس مسدوٗد کران۔ بادشاہ، ژےٚ تہٕ مےٚ درمیان چھُ قضیہِ۔ ژٕ وَن، پنُن قضیہِ چھُ یا یتھ کٔدلس پٮ۪ٹھ أنٛزراوُن کِنہٕ ہُتھ کٔدلس پٮ۪ٹھ أنٛزراوُن؟ پُلہِ صراط حض، 5000 کھسُن، ؤرین کھسُن، 5000 ؤرین وسُن، 5000 ؤرین سٔترِس پکُن، 15000 ؤری طویل سفرٕ کِس کٔدلس پٮ۪ٹھ چھُ یا أنٛزراوُن پنُن نیاے کِنہٕ دُنیہکِس یتھ لۄکٹِس مۄکٹِس کٔدلس؟ خلیفہ ہارون رشید، موجے ووٚنمَے زُو تہٕ جان، مےٚ چھَنہٕ پتہ ژےٚ تہٕ مےٚ کیٛاہ چھُ قضیہِ۔ اگر وۄنۍ چھُ، سُہ قضیہِ أنٛزراو تہٕ ییٚتھۍ کٔدلس پٮ۪ٹھ، تتہِ ژھٕنۍزٮ۪م نہٕ نالس تل کینٛہہ۔ یِم چھِ انصافٕکۍ علمبردار، یِم چھِ انصافٕکۍ تہٕ احسانٕکۍ مینار۔ اگر دوٚیِم قوم یہِ سمجھن نہٕ، مسلمان آپ کیوں نہیں سمجھتے؟ ژٕ کلمہٕ گو چھُکھ، ژےٚ یِہوٚے اسوہ چھُے، ژےٚ یِہوٚے سیرت چھے، اسے یِہوٚے منزل چھُ، اسے یِہوٚے مقصود چھُ۔ أسۍ کتٮ۪تھ چھِ؟ ہم کس ڈگر پر آج کھڑے ہیں؟ اللہ تعالیٰ ہن فرموو، وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُمْ مِنْهَا۔ تُہۍ ہا ٲسوٕ جہنم کِس بٔٹھِس پٮ۪ٹھ کھڑا، اَکہِ واوٕ دَکُک یُن اوس، اَمِچ تٲر، ژٕ گژھہَکھ جہنمس منٛز، مگر بخدا بہٕ اوسَے مہربان، مےٚ دِژمَے پٔتۍ کِنۍ تھپھ، مےٚ نہ دیُتُے نہٕ جہنمس منٛز گژھنہٕ۔ ییٚمہِ ملت کہِ نوجوانا، ژٕ چھَکھا شراب؟ ژٕ روزکھا ژُوتٮ۪ن پٮ۪ٹھ، ژٕ کرکھا عزت ماب کورٮ۪ن ہٕنٛدِس عزتس حملہٕ؟ ژٕ نیرکھا روتلہِ، ژٕ کرکھا پننِس مسلمان غریب بٲے سٕنٛدِس مٮ۪وٕ باغس تہہِ تیگ، سُہ ژھٕنکھا ژٔٹِتھ؟ چٲنِس بُتھِس منٛز کر یی تقوہُک رنگ؟ أسۍ کر سمجھو یہِ عظیٖم دیٖن؟ أسۍ ہے بِکھریمٕتۍ چھِ۔ تِمو فرموو 73۔ مےٚ چھُ باسان 73 منٛز چھِ پرٛٮ۪تھ أکِس فرقس مزید 1000 حصہٕ گٔمٕتۍ۔ سانہِ مسجد الگ حض، سٲنۍ مسلک چھِ الگ حض، سٲنۍ معیار چھِ الگ حض، سٲنۍ نظام چھِ الگ حض۔ أسۍ چھِ زیٚوِ سۭتۍ ونان سون کعبہٕ چھُ اکھ۔ چھَنہٕ پتہٕے سانٮ۪ن دِلن منٛز کۭتیاہ نٔے نٔے کعبہٕ چھِ، سانٮ۪ن دِلن منٛز کۭتیاہ نٔے نٔے کلمہٕ چھِ، سانٮ۪ن دِلن منٛز اکھ محمد صلی اللہ علیہ وسلم أہنٛدِس اتھ کُنہِ رٕکِس، یِتھ کٔنۍ اللہ تعالیٰ چھُ وحدانیتس منٛز، الوہیتس منٛز کُن، تِتھے کٔنۍ چھُ نبی پاک صلی اللہ علیہ وسلم ختمیت کِس، ختم نبوت کِس اتھ معرکس اندر کُن تہٕ تنہا۔ تِمن پتہٕ چھُنہٕ کانٛہہ نوٚو نبی یِنہٕ وول۔ اسہِ کیٛاہ پتہ سٲنۍ ڈیکہٕ کۭتیاہن نبیَن کُن چھِ، أسۍ کۭتیاہن کُن چھِ پنُن بُتھ ہٮ۪تھ گژھان۔ اصل چیٖز چھُ یہِ، جمعہ چھُ اَمی خٲطرٕ آمُت۔ ألا كلكم راع وكلكم مسؤول عن رعيته۔ أسۍ کرو لۄکٹِس پیمانس پٮ۪ٹھ کتھ۔ گرٕکۍ خانہٕ بٔنۍتن ذمہٕ وار، بچن اولادن پٮ۪ٹھ تھٲیتن نظر، یِم کیٛاہ چھِ کران، یِہُنٛد کردار کیٛاہ چھُ، یِہُنٛد گُفتار کیٛاہ چھُ، یِہُنٛد کلام کیٛاہ چھُ، یِہٕنٛز صحبت کیٛاہ چھِ، یِہٕنٛز دوستی کیٛاہ چھِ، کٔمِس سۭتۍ وۄتھان، کٔمِس سۭتۍ بیٚہان، تہِ کٔرِو۔ اگر أسۍ گرٕ سنبھالنس منٛز کامیاب گژھو، محلہٕ بنہِ ٹھیٖک پانے، سماج بنہِ ٹھیٖک پانے، مُلک بنہِ ٹھیٖک پانے۔ کم از کم یہِ چھُ موقعہٕ، وقت وہ آ رہا ہے۔ تۄہہِ آسہِ وُچھمُت، راتھ چھُ مینمارس منٛز، مینمار چھُ اکھ لۄکُٹ مۄکُٹ اکھ مُلک اکھ، مینمار، تتہِ آو راتھ زلزلہٕ۔ بہٕ اوسُس وُچھان صُبحن خبر کہِ یہِ ہسا چھُ دُنیاہس منٛز از تام آمتٮ۪ن زلزلن منٛز ساروی کھۄتہٕ تھوٚد ریکارڈ ریکٹر سکیلس پٮ۪ٹھ۔ یعنی بالن چھُ یِتھ کٔنۍ گوٚمُت، بالن چھُ یِتھ کٔنۍ گوٚمُت۔ اور یہ جھٹکا کبھی بھی لگ سکتا ہے۔ زندگی ہٕنٛز یہِ رگ، شاہ رگ، یہِ ژھیٚنہِ کُنہِ تہِ دۄہ۔ أسۍ چھِنہ آیے دِن بوزان کہِ 32 وُہُر بچہٕ اوس وتہِ پکان، سیویئر ہارٹ اٹیک آو، أتھی گوٚو رحمتِ حق۔ تٔمۍ کوٗتاہ آسہِ ہا پننہِ مزید برونٛہہ کُن زندگی متعلق سوٗنٛچمُت؟ خاندر کر فلٲنۍ جایہِ، بنگلہٕ بناو ییٚمہِ قٕسمُک، عہدٕ گژھٮ۪م آسُن یی۔ سُہ اوس بناوان پنُن یہِ ہسا نظام شیراوان۔ اللہ تعالیٰ اوس تُہنٛزِ زندگی ہٕنٛز کِتاب وٹان۔ اوسا وٹان کِنہٕ نہٕ؟ اللہ، ماشاء اللہ۔ یہِ چھُنہٕ ناودٲری سۭتۍ گوٚو نہٕ کِہیٖنۍ۔ بہٕ وَنہٕ دُنیاہَس، بہٕ چھُس میٖر واعظ، اَمہِ سۭتۍ کیٛاہ گوٚو؟ اَمہِ سۭتۍ کیٛاہ گوٚو؟ اصل چیٖز چھُ تقویٰ۔ اتھ میٲنِس ناوس منٛز چھُنہٕ کِہیٖنۍ، میٲنِس خاندٲنی بجرس منٛز چھُنہٕ کِہیٖنۍ، میٲنِس اتھ دبدبس منٛز چھُنہٕ کِہیٖنۍ۔ جو کچھ ہے، یہِ یی وٕچھنہٕ۔ مےٚ منٛز کوٗتاہ چھُ تقویٰ، میانہِ کتھِ منٛز کوٗتاہ چھُ سیٚزر، میٲنِس وٕچھنس منٛز کوٗتاہ چھُ اثر، میٲنِس کلامس کوٗتاہ چھُ تٲثیٖر، میانہِ عبادتُک رنگ کیٛاہ چھُ۔ ان چیزوں میں سب کچھ ہے۔ أسۍ بنو لۄکٕٹۍ بٔنِتھ، اللہ تعالیٰ ہس برونٛہہ کُن چھِ أسۍ سٲری لۄکٕٹۍ، أسۍ چھِ گداگر، أسۍ چھِ بیٚچھِ وٕنۍ، أسۍ چھِ سوال کرن وٲلۍ، اور شہنشاہ چھُ اکوے۔ مگر یہِ چھُ سُہ شہنشاہ ییٚمہِ براندٕ پٮ۪ٹھ نہٕ اکھ تہِ شخص، اکھ تہِ سوال کرن وول نامراد چھُ گژھان۔ از کرِ اَسہِ سوال، سٲنۍ سوال کرِ حل، سانہِ عرضین کرِ حل۔ بہرحال، نمازِ ہُنٛد وقت سپدیو حض، انشاءاللہ۔